اللہ تبارک تعالیٰ پننٮ۪ن بندن پننہِ نعمتہٕ یاد پاوان۔ اے میانیو بندو، وٕچھ کۭژاہ نعمتہٕ کٔرِم تۄہہِ عطا، تُہۍ کیازِ چھِو نہٕ شُکر کران؟ فبأي آلاء ربكما تكذبان۔ میانٮ۪ن کۭژاہن نعمتن کٔرِو تُہۍ ناشُکری؟ ألم نجعل له عينين۔ اے انسان، پننٮ۪ن چشمن پٮ۪ٹھ کوٚرُتھ نا زانٛہہ غور؟ یِمو چشمو سۭتۍ ژٕ وٕچھان چھُکھ، اگر یِمن چشمن گاش آسہِ ہا نہٕ کینٛہہ، ژٕ کتھ لگہِ ہکھ؟ ولسانا وشفتين۔ زبان بنٲومے، اگر نہٕ زبان آسہِ، ژٕ کیٛاہ کرِ ہکھ؟ ژٕ ہیٚکہِ نہٕ اکھ کتھ تہِ کٔرِتھ کِہیٖنۍ، یہِ زبان دِژٕے مےٚ ژےٚ۔ وشفتين، وُٹھ زٕ بنٲومے۔ اگر وُٹھ آسہِ ہا نہٕ کِہیٖنۍ، ژٕ ہیٚکہِ نہٕ کلام سیوٚد کٔرِتھ کِہیٖنۍ۔ کیٛازِ واریاہ الفاظ، حروٗف چھِ نیران وُٹھو سۭتۍ۔ وهديناه النجدين، پتہٕ ہاومے زٕ وتہٕ۔ اکھ وتھ چھے سۄ وتھ، تمِچ وضاحت کٔرٕم، یۄس وتھ شیطان سٕنٛز وتھ چھِ، ییٚمیُک انجام نارِ جہنم، دوزخ چھُ، خۄدا سُنٛد غضب تہٕ قہر چھُ۔ بیٛاکھ وتھ صراط مستقیم، ایٖمانٕچ وتھ، اعمالِ صالحن ہٕنٛز وتھ، یتھ پٮ۪ٹھ پٔکِتھ ژٕ برونٛٹھ کُن جنتس گژھکھ ابداً ابدا، عٲشی عٲشی کرنہِ۔ بیٛاکھ معنی گوٚو وهديناه النجدين، چانہِ غذا خٲطرٕ ییٚلہِ ژٕ زاکھ اے انسان، یاد کر سُہ وقت۔ اور ژٕ ہیٚکہِ نہٕ تَمہِ ساتہٕ کانٛہہ چیٖز کھٮ۪تھ کینٛہہ، بتہٕ ہیٚکہِ نہٕ کھٮ۪تھ کینٛہہ، ناٹہِ پھوٚل ہیٚکہِ نہٕ کھٮ۪تھ کینٛہہ۔ ژےٚ گوٚژھُے آسُن صرف سُہ چیٖز یُس نہٕ ژاپُن پیٚیہِ، سُہ گوٚژھ پانے وسُن ہٹہِ بۄن، کیازِ دند تہِ ٲسی نہٕ کِہیٖنۍ۔ وهديناه النجدين، یہِ تہِ چھُ مفسرین کرامو لیوٗکھمُت۔ اَمیُک معنی گوٚو کہِ چانہِ غذا خٲطرٕ یۄس ژےٚ موج چھے، زٕ ناگ کٔرِم تٔمِس پٲدٕ، تٔہنٛدِس سیٖنس منٛز کوٚرُم دۄد پٲدٕ، اور پتہٕ ہیٚچھنومکھ ژٕ کِتھ کٲٹھۍ دِکھ ژٕہ اور ژٕ کِتھ کٲٹھۍ کرکھ پنُن غذا حٲصِل۔ زٮ۪و دِژمے اور ودُن لوگُتھ۔ اَمے ودنہٕ سۭتۍ توٚر فِکرِ چانہِ ماجہِ، ییٚمِس چھِ بۄچھِ لٔجمٕژ۔ یہِ معنی تہِ چھُ اَتھ، هديناه النجدين، زٕ چیٖز کٔرۍ مےٚ تَمہِ ساتہٕ پٲدٕ۔ اس لیے چھُ یہِ اکھ باب اکھ قرآن پاکس منٛز، تذکیر بآلاء اللہ۔ بیٛاکھ باب چھُ قرآن پاکس منٛز، تتھ منٛز چھُ اللہ تعالیٰ پرٛانٮ۪ن لُکن ہٕنٛدۍ واقعات بیان کران، یِم لُکھ گُزرے دُنیا منٛز، بالخصوص ییٚمہِ اُمتہٕ برونٛٹھ۔ تِمن منٛز ٲسۍ فرمان بردار تہِ تہٕ نافرمان تہِ۔ نافرمانن ہُنٛد حال تہِ کوٚر بیان اللہ تعالیٰ ہن۔ قارون سُنٛد واقعہ چھُ، فرعون سُنٛد واقعہ، ہامان سُنٛد واقعہ، قومِ عاد، قومِ ثمود، اور یِم سٲری قوم، یِم ٲسۍ زبردست طاقت وٲلۍ تہِ، یِمن اوس اقتدار تہِ، یِمن ٲسۍ خزانہٕ تہِ، مگر چوٗنٛکہِ نافرمان ٲسۍ، اس لیے ہیٚکۍ نہٕ یِم کامیاب گٔژھِتھ کینٛہہ۔ خۄداے سٕنٛدِس قہرس، تہنٛدِس غضبس، تہنٛدِس عذابس ہیوٚک نہٕ یِمو مقابلہٕ کٔرِتھ کینٛہہ۔ مقابلہٕ کیٛاہ کَرن؟ یِمو ہیٚچ نہٕ پنٕنۍ حفاظت تہِ کٔرِتھ کِہیٖنۍ۔ یِم واقعات چھِ قرآن پاکس منٛز۔ اور فرمان بردارن ہُنٛد انجام کیٛاہ اوس؟ تِمن کِتھ کٲٹھۍ آو غیبی مدد اللہ تعالیٰ سُنٛد؟ دُنیاہس منٛز تہِ روٗدۍ تِم محفوٗظ خۄداے سٕنٛدِ غضبہٕ قہرٕ نِش، اور مرنہٕ پتہٕ گٔے تِم ہمیشہٕ خٲطرٕ کامیاب۔ یِم واقعات تہِ چھِ قرآن پاکس منٛز۔ اتھ مضموٗنس چھِ ونان تذکیر بایام اللہ۔ ایام اللہ گوٚو تٲریٖخی واقعات دۄہراوٕنۍ۔ یِم تٲریٖخی واقعات کٔرۍ بیان قرآن پاکن۔ کمہِ موٗجوٗب کٔرِن بیان؟ تاکہِ ییٚمہِ اُمتُک اکھ اکھ فرد سُہ گوٚژھ بنُن نیک تہٕ صالح، متقی، پرہیزگار۔ یہِ دُنیا گوٚژھ نہٕ تِہُنٛد مقصوٗدِ زندگی بنُن کینٛہہ۔ ہر وقتہٕ گوٚژھ سُہ دُنیاہس وٕچھُن ضروٗرتو نظرو۔ سُہ وٕچھِ دُکان، دَپہِ، یہِ چھُ مےٚ ضروٗرت اکھ، یہِ چھُ مےٚ باغ، یہِ تہِ چھَم اکھ ضروٗرتھا اکھ۔ ییٚلہِ تٔمِس کھٮ۪ن برونٛٹھ کُن واتہِ ہے، سُہ گوٚژھ سمجھُن، یہِ چھِ ضروٗرت اکھ۔ بس، ضروٗرت چو نظرو وٕچھِ سُہ دُنیہکِس پرٛٮ۪تھ کُنہِ چیٖزس، مگر مقصد گوٚژھ تٔمِس آسُن پروردگار سٕنٛز رضامندی، خوشنوٗدی، آخرتٕچ تیٲری۔ لہذا بنووُکھ یہِ اکھ موضوع اکھ۔ امہِ پتہٕ چھُ بیٛاکھ علم، یُس پوٗنٛژِم علم چھُ، تتھ وَنان تذکیر بالموت وما بعد الموت، کہِ موتُک تذکرٕ اور مرنہٕ پتہٕ کٕم کٕم حالات یِن انسانس پیش، امیُک تذکرٕ کوٚر جایہِ جایہِ اللہ تبارک تعالیٰ ہن۔ لہذا چھُ قرآن پاکس منٛز زیادٕ آیے کریم یِمے، یِمن ہُنٛد خلاصہٕ چھُ وعظ و نصیحت۔ یہِ چھُ اکھ پہلو۔ دوٚیِم پہلو چھُ حضرت شاہ صٲبو تتھ منٛز لیوٗکھمُت۔ کیٛاہ؟ احکامٕکۍ آیات چھُنہٕ بار بار دۄہراوان پروردگار کینٛہہ تہِ۔ مثلاً، یتھ منٛز وراثتُک مسلہٕ چھُ، کُل چھِ یِم 20 سطرٕ قرآن پاکس منٛز، تتھ منٛز تہِ چھِ واریاہ مضموٗن درمیانس منٛز۔ کیٛازِ پروردگارن ووٚن اکے لٹہِ، مٲلِس کوتاہ میلہِ، ماجہِ کوتاہ میلہِ، خاندارس کوتاہ میلہِ وراثت، خاندارنہِ کوتاہ میلہِ، لڑکس کوتاہ تہٕ لڑکی کوتاہ۔ یہِ مضموٗن دۄہرووُے نہٕ پروردگارن دوٚیمہِ لٹہِ، بالکل نہٕ کِہیٖنۍ۔ وجہ فرمووُکھ، یہِ ٲس صرف یِمن اطلاع کرٕنۍ، یہِ اوس یِمن ونُن کٔمِس کوتاہ واتہِ۔ اس لیے یہِ مضموٗن چھُ صرف یِہنٛدِس علمس منٛز گژھِ یُن۔ البتہ باقی جنت، جہنم، انجام، یہِ چھُنہٕ صرف یِمن معلوٗماتٕے یوت کینٛہہ، بلکہِ یہِ گژھِ یِہنٛدِس دِلس منٛز وسُن۔ سُہ وسہِ تیٚلہِ، ییٚلہِ یہِ مضموٗن أسۍ بار بار دۄہراوو، بار بار دۄہراوو، بار بار دۄہراوو۔ چوٗنٛکہِ عربی یُک اکھ اصوٗل اکھ چھُ، اذا تکرر الکلام علی السمع تقر فی القلب۔ ییٚلہِ کانٛہہ مضموٗن بار بار کنس منٛز یی، بار بار کنس منٛز یی، بار بار سۄ کتھ یی، بوزِ انسان، سۄ چھِ وسان دِلس منٛز۔ گوٚو پروردگار اوس یژھان کہِ قرآن پاکٕکۍ یِم مضامین، یِم گٔژھۍ نہٕ صرف علمہٕ کِس حدس تانی یوت روزٕنۍ ایمان وٲلِس نِش کینٛہہ، بلکہِ یہِ گوٚژھ أمِس ہر وقتہٕ روزُن ذہنس پٮ۪ٹھ، ہر وقتہٕ دِلس منٛز۔ أمِس گوٚژھ یہِ مضموٗن روزُن مستحضر۔ تَمہِ موٗجوٗب کٔرۍ پروردگارن تِم واقعات بار بار بیان۔ البتہ انداز اوس الگ الگ۔ سُہ گوٚو موسیٰ علیہ السلام واقعہ چھُنہٕ أکسٕے جایہِ قرآن پاکس منٛز کینٛہہ۔ مثلاً اکھ سپارہ تھایہِ ہا پروردگار موسیٰ علیہ الصلوۃ والسلام واقعاتن متعلق۔ اور مقصود اوس نہٕ صرف واقعہ ونُن کینٛہہ، مقصود اوس نصیحت۔ اور نصیحت چھِ یِوان بار بار دۄہراونہٕ، رِپیٖٹ یِوان کرنہٕ، البتہ انداز چھُ الگ الگ۔ اکے انداز تھایہِ ہا پروردگار، تیٚلہِ یی ہا نہٕ اتھ منٛز سۄ چاشنی کینٛہہ، یۄس چاشنی کتھ منٛز آیہِ۔ انداز بدلو پروردگارن، الفاظ بدلٲیِن، جملہٕ بدلٲیِن، خلاصہٕ اوس تی، خلاصہٕ اوس تی۔ توے فرمووُکھ کہِ قرآن پاکٕچ تلاوت یہِ آیہِ لٲزم کرنہٕ اُمتس پٮ۪ٹھ، یعنی ضروٗری آیہِ قرار دِنہٕ، ژٕ کر تلاوت۔ تلاوت کرکھ نفع واتی، کرکھ نہٕ تلاوت نۄقصان واتی۔ یتھ جایہِ تذکر چھُ نمازِ ہُنٛد، تتھ جایہِ چھُ تذکر أکِس اللہ تعالیٰ ہن کوٚرمُت تلاوتُک تہِ، بلکہِ تلاوت کٔرٕکھ مقدم، نمازِ ہُنٛد تذکر کوٚرُکھ تمہِ پتہٕ۔ 21مہِ سپارِ ہٕنٛز گۄڈٕنِچ سطر، اتل ما اوحی الیک من الکتاب واقم الصلاۃ۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو تلاوت تتھ کتابہِ، یۄس کتاب اَسہِ تۄہہِ کُن نٲزِل کٔر، واقم الصلاۃ، بیٚیہِ کٔرِو نمازِ ہٕنٛز پابندی۔ ان الصلاۃ تنہی عن الفحشاء والمنکر، بے شک تہٕ پٔزۍ پٲٹھۍ نماز رُکایہِ أکِس ایمان وٲلِس تمام گۄناہو نِش، بیٚیہِ ہٕنٛزو کامیو نِش۔ ولذکر اللہ اکبر، خۄداے سُنٛد یاد چھُ سٮ۪ٹھاہ بوٚڑ تہٕ تھوٚد۔ واللہ یعلم ما تصنعون، اے ایمان والے، یہِ تُہۍ کران چھِو، تٔمِس سورُے پتہ۔ مشایخو چھُ فرمومُت، تلاوتہٕ سۭتۍ کیٛاہ چھُ میلان؟ اکھ گوٚو ثواب، سُہ چھُ سارنٕے پتہ، أکِس أکِس حرفس 10 10 نیکی، اور پتہٕ چھِ فضٲیِل تہِ۔ سورہ یاسین پرِ صُبحٲے، خٲر برکت کرٮ۪س عطا، دُہچہِ کامہِ نیرنس۔ بلکہِ أکِس رٮ۪وایتس منٛز، صُبحٲے اگر پرٮ۪کھ، دۄہس منٛز گُزرٮ۪کھ، شہادتُک موت میلی۔ شہادتُک موت میلُن چھُنہٕ لۄکٕٹ کتھ کینٛہہ۔ أمِس دوٚپُکھ، ژےٚ ہسا میلی أتھۍ پٮ۪ٹھ۔ تتھ چھِ قٕسم واریاہ، اکھ قٕسما چھُس یہِ تہِ۔ فرمووُکھ، شۄنٛگنہٕ برونٛٹھ پرِ، أتھۍ رٲژ منٛز گُزریو، شہادتُک موت میلٮ۪س۔ اور فرمووُکھ، مےٚ چھُ تمنا تہٕ آرزو، سورہ یاسین شریف گوٚژھ میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتِ زبٲنی یاد آسُن۔ أکِس رٮ۪وایتس منٛز چھُ، اللہ تبارک تعالیٰ ہن دۄن سورن ہٕنٛز تلاوت کٔر پانے رب العالمینن۔ آسمان زمیٖن بناونہٕ برونٛٹھ 1000 ؤری، نہ اوس آسمان بنومُت، نہ ٲس زمیٖن بنٲومٕژ، سانہِ آسہٕ نہٕ کتھے۔ 1000 ؤری برونٛٹھ کٔر تلاوت یِمن دۄن سورن اللہ تبارکن پانے۔ کٕمن برونٛٹھ کنہِ؟ ملٲیکن برونٛٹھ کنہِ۔ ییٚلہِ ملٲیکو بوٗز سورہ یاسین تہٕ سورہ طٰہٰ، حٲران گٔے تِم امِکۍ انوارات وٕچھِتھ، امِچ فصاحت و بلاغت وٕچھِتھ۔ پتہٕ دوٚپُکھ، اما کٕم خۄش نصیٖب آسن تِم، یِمن کُن یہِ قرآن پاک یی نٲزِل کرنہٕ۔ سۄ کۄس اُمت آسہِ؟ تِم سیٖنہٕ کۭتیاہ مُبارک آسن، یِمن منٛز یہِ محفوٗظ آسہِ، اور تِم زٮ۪وٕ کۭژاہ مُبارک آسن، یِم زٮ۪وٕ اتھ تلاوت کرن۔ اور یہِ سلسلہٕ چھُنہٕ دُنیاہس منٛزٕے یوت کینٛہہ، قرآن پاکُے یوت سلسلہٕ روزِ مرنہٕ پتہٕ تہِ۔ تمام علوم مٹن پتہٕ، کانٛہہ کتاب روزِ نہٕ موجود کِہیٖنۍ، حتیٰ کہ احادیث تہِ روزن نہٕ موجود کِہیٖنۍ مرنہٕ پتہٕ، صرف قرآن مجید۔ کیٛاہ وجہ؟ یہِ چھُ خۄداے سُنٛد کلام، لافٲنی کلام۔ اور قرآن خوانس یی وننہٕ، اقرأ وارتق، اقرأ وارتق، پڑھتا جا، چڑھتا جا، پڑھتا جا، چڑھتا جا۔ یہِ کتہِ وننس دُنیاہس منٛز پڑھتا جا، چڑھتا جا؟ یہِ وننس کتھ منٛز؟ عالمِ آخرتس منٛز۔ حدیث پاکس منٛز چھُ، اللہ تعالیٰ ہاوِ پنُن دیٖدار تہِ جنتس منٛز۔ گۄڈٕ کرِ کلام پروردگار پننٮ۪ن بندن سۭتۍ۔ الحمدللہ۔ کیٛاہ فرمایکھ؟ السلام علیکم یا عبادی، میانیو بندو، سلام ٲسِن تۄہہِ پٮ۪ٹھ۔ کیٛاہ؟ یہِ مضموٗن چھُ قرآن پاکس منٛز، سلام قولا من رب رحیم، سورہ یاسینس منٛز۔ پتہٕ فرمایہِ اللہ تعالیٰ، میانیو بندو، تۄہہِ ما گژھِوٕ کینٛہہ؟ ضروٗرت ما چھو کانٛہہ تۄہہِ؟ اکھ گوٚو ملٲیِک ٲسۍ تِہنٛز ضروٗرت پوٗرٕ کران، بیٛاکھ گوٚو پروردگار پرٛژھِ پانے، تۄہہِ ما چھِ ضروٗرت کینٛہہ؟ اور جنت آسہِ سُہ خۄداے سُنٛد مہمان خانہٕ، تمام لُکھ دَپن، اَسہِ چھُنہٕ کانٛہہ ضروٗرتھٕے، اَسہِ چھُنہٕ کانٛہہ۔ کیٛاہ دُنیاہَس منٛز آسیا کانٛہہ اِنسان ییٚمِس وَنو، ژےٚ ما گژھی کینٛہہ، سُہ دَپہِ، مےٚ چھُنہٕ ضروٗرتھٕے؟ یُس بٮ۪مار آسہِ، سُہ منٛگہِ نا صحت؟ یُس بے روزگار آسہِ، سُہ منٛگہِ نا روزگار؟ ییٚمِس نِکہٕچ پریشٲنی آسہِ، سُہ منٛگہِ نا نِکاح؟ ییٚمِس نہٕ اولاد آسہِ، سُہ منٛگہِ نا اولاد؟ خبر کوتاہ ہے منٛگن، مگر جنت چھِ سۄ جاے، جنتی ونن، اَسہِ چھَنہٕ کٕہٕنۍ چیٖز ضروٗرت۔ کیٛاہ؟ کِہیٖنۍ نہٕ، کِہیٖنۍ، منٛگنس کیٛاہ؟ صحت منٛگنس، سُہ چھُنکھ دیُتمُت۔ اور عزت آبرو، سُہ چھُنکھ دیُتمُت۔ تمام چیٖز چھِ مہیا، عٲشِچ زندگی۔ فرمووُکھ، اللہم لا عیش الا عیش الآخرہ فاغفر الانصار والمہاجرہ۔ ییٚلہِ خندق کھنان ٲسۍ رسول اللہ صلی اللہ علیہ وسلم، خندق، کیٛازِ پتہ ٲسٕکھ اہلِ عرب یِن سٲری حملس، تِم چھِ تیٲری کران، حضرت کھٔنۍ خندق، میٚژ ٲسۍ تُلان، ترٛاوان ٲسۍ مدینہ پاک کُن، ہوکُن نہٕ کینٛہہ، کیٛازِ تِم پُرِہن نہ سۄ بیٚیہِ۔ تَمہِ ساتہٕ ٲسۍ پانے تُلان میٚژ، ترٛاوان ٲسۍ بٔٹھِس اَپور کُنَتھ۔ اور گرد اوس واپس وسان، تَتہِ چھُ گرد غُبار آسان واریاہ۔ ریشہِ مُبارکس کھٔژ گرد، سیٖنے مُبارکس کھٔژ گرد۔ تہبند شریٖفٕے اوس لٲگِتھ، تُلان ٲسۍ تہٕ ترٛاوان ٲسۍ اُکُن، ترٛاوان ٲسۍ۔ تَمہِ ساتہٕ ووٚنُکھ، اللہم لا عیش الا عیش الآخرہ۔ اے پروردگار، آرامٕچ زندگی چھِ بس ٲخرتٕچ زندگی۔ اگر دُنیاہس منٛز کانٛہہ اِنسان خبر کوتاہ خۄشحال تہِ آسہِ، توتہِ چھُس کانٛہہ نتہٕ کانٛہہ غم آسان۔ کارٕبارُک غم، صحتُک غم، اولادن ہُنٛد غم، کیٛاہ تام پریشٲنی وغیرہ ذالک۔ اللہم لا عیش الا عیش الآخرہ فاغفر الانصار والمہاجرہ۔ یا اللہ، یِمن انصارن تہٕ مہاجرن کر تم مغفرت۔ کیٛاہ کر تم؟ مغفرت۔ اس لیے جنتس منٛز ونن جنتی، اسہِ چھُنہٕ کِہیٖنۍ ضروٗرت۔ رب العالمین فرمایہِ، اے میانیو بندو، اے جنتیو، بہٕ ہا دِمو تۄہہِ اکھ نعمت از وٕنکِس۔ یہِ کینٛژھا مےٚ تۄہہِ اَمہِ برونٛٹھ دیُتوٕ نعمتہٕ، صحت دیُتمو، نو مٮ۪وٕ دِتمو، دۄدٕ کۄل چھِ، ماچھ کۄل چھِ، مٮ۪وٕ جات چھِ، سۄنہٕ سُنٛد تہٕ چاندِ ہُنٛد جنت چھُ، اور نوٗرٲنی تخت چھِ۔ یِمن تمام نعمتن اتھ مقابل ییٚلہِ سۄ نعمت تۄہہِ بہٕ دِمو، تۄہہِ باسنو یِم سارے نعمتہٕ معموٗلی، حقیٖر تتھ برونٛٹھ کنہِ۔ جنتی گژھن حٲران، اما پروردگار کیٛاہ دی؟ ذہنٕے چھُنہٕ گژھان، کیٛاہ دی پروردگار؟ رۄب فرمایہِ پانے، اے میانیو بندو، دُنیاہس منٛز ٲسِو تُہۍ تلاوت کران، بہٕ اوسُس بوزان۔ تُہۍ ٲسِو تلاوت کران، آز کرٕ بہٕ تلاوت، تُہۍ بوٗزِو۔ یہِ چھِ رٮ۪وایتس منٛز۔ اتہِ ییٚلہِ پروردگار تلاوت کرِ، کُس؟ سۄ کِژھ آسہِ؟ ییٚتہِ چھُ قاری عبدالباسط عبدالصمد رحمتہ اللہ علیہ، تٕہٕنٛز تلاوت چھِ بوزان تہٕ انسانس چھِ اوٚش پھٹان۔ چاہے سُہ معنی فکرِ تٔرۍتنس یا مت تٔرۍ، مُتٲثر چھِ گژھان۔ یہِ گوٚو اُمتی سُنٛد حال۔ تہٕ نبی سُنٛد حال کیٛاہ آسہِ صلی اللہ علیہ وسلم؟ پروردگار ییٚلہِ تلاوت کرِ، سۄ تلاوت کِژھ آسہِ؟ مست گژھن لُکھ تٔتھۍ منٛز، مست۔ أتی ترِ تِمن فکرِ، کیلہٕ، دٲن، دچھ، تِم ہیٚکن نہٕ اتھ مقابلہٕ کٔرِتھ کِہیٖنۍ۔ مست گژھن تٔتھۍ منٛز۔ بیٚیہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، لکل آیۃ منہا ظہر و بطن۔ اے میانیو اُمتیو، پرٛٮ۪تھ کُنہِ آیے کریمس چھُ ظٲہِر تہِ تہٕ بٲطِن تہِ۔ ظٲہِر تہِ تہٕ ظٲہِر گوٚو یہِ کہِ اتھ آیس کیٛاہ معنی چھُ، اتھ منٛز کیٛاہ حُکم چھُ، مگر بٲطِن چھِ امِکۍ انوارات، برکات، اسرار، راز۔ فرمووُکھ، تِم درٛاے نہٕ دُنیاہس منٛز نٔنۍ کینٛہہ۔ تِم کر نیرن نٔنۍ؟ فرمووُکھ، مرنہٕ پتہٕ۔ بالخصوص ییٚلہِ پروردگار پانے تلاوت کرِ۔ أسۍ چھِ عوام، اسہِ عوامس پٮ۪ٹھ تہِ گژھِ تمیُک بٲطِن، سُہ تہِ گژھِ نوٚن۔ اتہِ أکہِ گژھن نوٗر کٮ۪ن سمندرن منٛز آسن گویا کہِ زن یِرن یِم یہِ ہسا جنتی۔ نوٗر کٮ۪ن سمندرن منٛز ڈُبکی آسن لگاوان تتھ منٛز۔ پتہٕ ییٚلہِ تلاوت مۄکلایہِ پروردگار، ادٕ یِن یِم واپس ہوشس منٛز۔ ادٕ ترِ تِمن فکرِ، لکل آیۃ منہا ظہر و بطن کیٛاہ چھُ۔ بہرحال فرمووُکھ، تلاوت کٔرِو۔ تلاوتہٕ سۭتۍ کیٛاہ میلہِ بیٚیہِ؟ اتھ چھُ مثال دیُتمُت بُزرگو، کتھ گژھِ واضح۔ گاڑِ چھُ تیٖل ترٛاوُن ضروٗری۔ 10 لچھن ہٕنٛز ٲسۍتن یا 20 لچھن ہٕنٛز ٲسۍتن یا کھٹار گٲڑۍ ٲسۍتن سیکنڈ ہینڈ، تِلہٕ ورٲے، ڈیزلہٕ ورٲے چلہِ نہٕ کِہیٖنۍ۔ یہِ وَنو نہٕ کِہیٖنۍ، یہِ حظ چھِ بڑٕ قۭمتی گٲڑۍ، اَتھ چھُنہٕ تیٖل ترٛاونٕچ ضروٗرتھٕے، یا یہِ حظ چھِ کھٹار گٲڑۍ تہٕ یہِ تہِ پَکہِ تِلہٕ روٚستُے، نہ تہِ اَندِ نہٕ کینٛہہ۔ اَتھ چھِ چلاوُن، اَتھ چھُ بَنُن، تیٖل ترٛاوو سا، بیٹری لاگو سا، گیس لاگ، کینٛہہ نتہٕ چھُنہٕ لگاوُن۔ 10 لچھن ہٕنٛز گٲڑۍ چھِ آسان آنٛگنَس منٛز پیٹرول روٚستُے، یہِ کوٚت واتہِ؟ یہِ نہ ییٚتہِ پٮ۪ٹھ لال چوک تام ہیٚکہِ گٔژھِتھ، دَکہٕ دِوان دِوان کوٚت واتہِ؟ فرمووُکھ، تیٖل یۄس کٲم دِوان چھُ اتھ گاڑِ، سۄے کٲم دِوان تلاوت ایمان وٲلِس۔ سۄے کٲم دِوان تلاوت ایمان وٲلِس۔ جذبہ گژھان أنٛدرٕ پٲدٕ، ایمانس منٛز مضبوٗطی گژھان، اکھ گہرٕ تعلق گژھان پننِس خالقس تہٕ مالکس سۭتۍ۔ کیازِ یہِ قرآنِ پاک چھُ براہ راست خۄدا سُنٛد کلام، یہِ چھُ صفت خداوندی۔ توے گژھن سٲری کلام ختم، یہِ گژھِ نہٕ کلام ختم کینٛہہ۔ سارے کتابہٕ مۄکلن، تورات ٲسۍتن، انجیل ٲسۍتن، زبور ٲسۍتن، تِم آسہٕ کتابے یوت، یہِ چھُ کتاب اللہ تہِ تہٕ کلام اللہ تہِ۔ مگر أتھۍ سۭتۍ سۭتۍ فرمووُکھ ٲخر زمانٕچ پیشن گویی۔ ییٚلہِ ٲخر زمانہٕ یی، میٲنِس اُمتس گژھِ دُنیاہُک محبت زیادٕ غٲلب، دُنیا بنہِ تِمن مقصدِ زندگی، اس لیے دیٖنٕچ وقعت، دیٖنٕچ عظمت روزِ نہٕ دِلن منٛز کِہیٖنۍ۔ قرآن پاک نِش دوٗرن تِم، قرآن پاک نِش۔ تمیُک نۄقصان کیٛاہ گژھِ؟ فرمووُکھ، ان اللہ تعالیٰ یرفع بہذا الکتاب اقواما ویضع به آخرین۔ اشارٕ کوٚر حضرت رسول اللہ صلی اللہ علیہ وسلم قرآن مجیدس کُن۔ فرموو، ان اللہ تعالیٰ یرفع بہذا الکتاب، بہذا الکتاب۔ فرموو، پروردگار کرِ بلندی عطا میٲنِس اُمتس، سربلندی کریکھ عطا، اقتدار کریکھ عطا، غلبہٕ کریکھ عطا، خوشحالی کریکھ عطا، طاقت کریکھ عطا، ہر اعتبار غٲبی مدد قدمس قدمس پٮ۪ٹھ۔ بہذا الکتاب، بہذا الکتاب، بہذا الکتاب۔ تمیُک سبب آسہِ صرف قرآن مجید۔ کیٛاہ آسہِ؟ یعنی قرآن مجید آسہِ تِہنٛزِ زندگی منٛز، قرآن مجید مطابق آسن تِم زندگی گُزاران، شادی بیاہ آسہِ قرآن مجید مطابق، خرید و فروخت آسہِ قرآن مجید مطابق، تمام جو زندگی یِتھ کٲٹھۍ تِم گُزارن، احکامات، یہِ آسہِ شریعت مطابق۔ کیٛاہ آسہِ؟ تِمن آسہِ ربن اقتدار کوٚرمُت عطا، تِمن آسہِ غلبہٕ کوٚرمُت عطا۔ بہذا الکتاب، سبب آسہِ قرآن مجید، سبب آسہِ۔ ویضع به آخرین، میانہِ اُمت کٮ۪ن بے شمار لوٗکن، بے شمار قومن، تِمن گِرایہِ پروردگار۔ کانٛہہ طاقت روزِ نہٕ تِمن، کانٛہہ خوشحٲلی روزِ نہٕ تِمن کینٛہہ۔ ہمیشہ آسن تِم مغلوبٕے مغلوب اور کانٛہہ ترقی آسہِ نہٕ کِہیٖنۍ تِمن۔ اور وجہ بہذا الکتاب، بہذا الکتاب، امیُک وجہ تہِ آسہِ یِہوٚے کِتاب۔ گوٚو، تِمو آسہِ ترٛٲومٕژ یہِ کِتاب پننہِ زندگی منٛز۔ باقٕے سورُے آسن تِم پران، ہیٚچھان، وٕچھان وغیرہ، مگر یہِ کِتاب آسہِ تِمو کٔرمٕژ بالکل نظر انداز۔ یہِ فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے وجہ چھُ مٲدانِ محشرس منٛز کٕہٕنۍ شکایت کرن نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم اُمتٕچ۔ نہ، یہِ فرماین نہٕ تِم، یا اللہ، میٲنۍ اُمتن لگایہِ مےٚ کنہِ، مےٚ کنہِ لگایہِ سا کِنہٕ نہٕ؟ یہِ ونن نہٕ تِم کینٛہہ۔ یا بٲری تعالیٰ، سرِ مبارک کوٚرہوم زخمی اُحدس منٛز۔ اَدٕ تِم تہِ ٲسۍ اُمتی۔ تِمو منٛز پوٚر پتہٕ خبر کتہِ کلمہٕ تہِ، یہِ شکایت کرن نہٕ کینٛہہ۔ یا بٲری تعالیٰ، بایکاٹ کوٚرہوم 3 ؤرین۔ بایکاٹے کوٚرُکھ؟ کِتھ کیٛاہ بایکاٹ کوٚرُکھ؟ ییٚلہِ وٕچھُکھ مُسلمان، یِم چھِنہٕ واپس پھیران امہِ کلمہٕ نِش کِہیٖنۍ۔ ابو جہلن سۄمبرٲے سٲری کھڑپٲنٛچ، دوٚپُکھ، ہے، یِمن کرو بایکاٹ۔ اور یُتھ بایکاٹ، یِم کڑو گۄڈٕ گرو منٛز نٮ۪بر۔ گرو منٛز نٮ۪بر کڑٕنۍ ٲسۍ سہل تہٕ آسان۔ نیٚچوۍ اوس کلمہٕ پوٚرمُت، مٲلۍ ژھُن سُہ کٔڑتھٕے۔ مٲلۍ اوس کلمہٕ پوٚرمُت، نیٚچوۍ ژھُن سُہ کٔڑتھٕے۔ بوے اوس، تٔمۍ اوس پوٚرمُت کلمہٕ، سُہ ژھُنُکھ گرِ منٛز کٔڑِتھ۔ حتیٰ کہ رسول اللہ صلی اللہ علیہ وسلم اہل عیال ہٮ۪تھ، یِم کٔڑِکھ أکِس گاٹھی منٛز۔ گاٹھی کتھ چھِ ونان؟ ییٚمٮ۪ن تہِ آسہِ پہاڑ، ییٚمٮ۪ن تہِ آسہِ پہاڑ۔ منٛز باگ آسہِ تھوڑا سا جاے، ییٚتٮ۪تھ نہٕ انسان خۭمہٕ وٲمہٕ ہیٚکہِ کھڑا کٔرِتھ۔ پننیو گرو منٛز کٔڑِکھ نٮ۪بر اور أتھۍ گاٹھی منٛز گٔے مجبوٗر صاحب صٲب روزنہٕ خٲطرٕ۔ بنٲیِکھ خۭمہٕ کیٛاہ؟ اور بایکاٹ نامہٕ لیوٚکھُکھ، سُہ بایکاٹ نامہٕ تھووُکھ پتہٕ خانہ کعبس أنٛدرٕ کنہِ لبہِ لٲگِتھ۔ تتھ منٛز کیٛاہ اوس لیکھِتھ؟ تتھ منٛز ٲسۍ دفعات، تِمو منٛز چھِ کینٛہہ دفعہ نوٚم، سٲری دفعات چھِنہٕ مےٚ یاد کینٛہہ۔ کیٛاہ دفعہ؟ اگر یِمن بٮ۪مار گوٚو کانٛہہ، کٕمن؟ ایمان والٮ۪ن، خبرِ گٔژھۍزیوکھ نہٕ کینٛہہ۔ حالانکہ رشتہٕ دٲری چھِ، ہورٕ چھُ باپتھٕر، یورٕ چھُ پیٚتٕر، ہورٕ چھُ بٮ۪نتھٕر، یورٕ چھُ مام، ہُتہِ چھُ مول، ییٚتہِ چھُس اولاد، ہُتہِ چھُ لڑکہٕ، یپٲرۍ کِنۍ چھُس مول۔ اکھ قریبی رشتہٕ چھُنہ، مگر خبرِ گٔژھۍزیوکھ نہٕ کینٛہہ۔ اگر یِمن گُزرِ کانٛہہ، تعزیتس گٔژھۍزیوکھ نہٕ کینٛہہ۔ کفن دفنس منٛز کٔرۍزیو نہٕ شمولیت کینٛہہ، سُے گوٚو نا بایکاٹ، سوشل بایکاٹ۔ اگر یِمن کانٛہہ چیٖز ضروٗرت پیٚیہِ، تُہنٛدِس دُکانس پٮ۪ٹھ یِن، یِمن دیٖزیو نہٕ سودا کینٛہہ، یِمن دیٖزیو نہٕ سودا کینٛہہ۔ اگر یِم کانٛہہ چیٖز کٕنُن یژھن، یِہُنٛد چیٖز مٔلۍ ہیٚزیو نہٕ کینٛہہ۔ شادی بیاہ بالکل نہٕ یِمن سۭتۍ کِہیٖنۍ۔ تھووُکھ یہِ پرچہٕ لٲگِتھ أنٛدرٕ کنہِ۔ یہِ روٗد 3 ؤرین۔ کٔژن؟ أتھۍ منٛز کیٛاہ گُزرے واریاہ صاحب صٲب فاقے، بالخصوٗص بچہِ۔ تِمن اوس نہٕ کھٮ۪نس سُمبتھ کِہیٖنۍ۔ تِم گژھِ ہن بازر کانٛہہ چیٖز مٔلۍ اننہِ، تتہِ اوس نہٕ کٕہٕنۍ دِوان۔ وۄنۍ اگر کٲنٛسہِ کینٛہہ ہمدردی ہِش تھوڑا بہت آسہِ ہے دِلس منٛز، تھوڑا دِل آسٮ۪س نرم پہن، مگر سُہ اوس کھوژان ابو جہلس۔ کٔمِس؟ دوٚپُن، ابو جہل ترٛایہِ نہٕ کینٛہہ، امیہ ابن خلف ترٛایہِ نہٕ کینٛہہ، سُہ دِیہِ سزا۔ اس لیے صاف انکار کران۔ 3 ؤری گٔے۔ تمہِ پتہٕ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم پننِس چچہِ باپس ابو طالبس، فرمو، چچا جان، یُس یِمو یہِ بایکاٹ نامہٕ اوس تھوٚمُت لیکھِتھ خانہ کعبس أنٛدرٕ کنۍ، سُہ کھیوٚو کاغذ کیٚمۍ۔ تتھ ونان کاغذ أتھٕر تہِ چھِ أسۍ ونان، کاغذ أتھرِ کھیوٚو سُہ سورُے، سُہ کاغذ ورقٕے۔ تتھ چھِ گٔدۍ گٔمٕتۍ، پرُن گوٚمُت، کِہیٖنۍ چھُس نہٕ باقٕے، صرف چھُس لفظِ اللہ باقٕے۔ کیٛاہ چھُس؟ کٲنٛسہِ ما آسہِ عبداللہ ناو، عین با تہٕ دال، بٕتھِ لیکھوس نہٕ پتہٕ اللہ۔ عین تہِ با تہِ دال، یہِ کھیوٚو کاغذ کیٚمۍ، اللہ روٗد موٗجوٗد۔ ابو طالب صٲبن سۄمبرٲے یِم سٲری۔ دوٚپنکھ، ہے قریش، میون باپتر چھُ فرماوان، کاغذ پرچہِ کھیوٚو کٔمۍ؟ کاغذ کیٚمۍ، کہِ تتھ اوس نہٕ قُلُف آسان دِتھ خانہ کعبس۔ ؤلِو نظر دِمو۔ نظر دِژٕکھ، سُہ اوس پزے کھیوٚمُت کاغذ کیٚمۍ، صرف اوس لفظِ اللہ باقٕے۔ چوٗنٛکہِ 3 ؤرین ٲسۍ یِم سٮ۪ٹھاہ اتھ ظُلمس ستمس منٛز، تھوڑا بہت ٲس وۄنۍ یِمن دِلن نرمی آمٕژ۔ سۄ سختی ٲس یِمن کم پہنتھ گٔمٕژ، یِمن کینٛژن افرادن، سارنٕے نہٕ کینٛہہ تہِ۔ ابو جہل اوس بیٚیہِ تیُتھُے، وغیرہ ذالک۔ 3 وُہٕرۍ پھُٹرو یِمو یہِ بایکاٹ، ادٕ آے یِم بیٚیہِ پننٮ۪ن گرن منٛز۔ تٔتھۍ محلس منٛز روزنہٕ باوجوٗد گُزٲرِکھ یہِ۔ یہِ شکایت تہِ کرن نہٕ کِہیٖنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ، نہ، تے بخُش تِمو سارنٕے ییٚتھٕے۔ وُنہِ اوس کٲنٛسہِ تکلیٖف واتناونَے، تِم ٲسِس بخشان، مگر اکھ شکایت کرن تِم مٲدانِ محشرس منٛز۔ کیٛاہ؟ انداز لگٲیِو، یۄس شکایت پانہٕ کرن محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ شکایت آسہِ کیٛاہ؟ اور پتہٕ ییٚمِس خلاف سۄ شکایت گژھِ، سُہ بچہِ کِتھ کٲٹھۍ؟ سۄ شکایت چھِ لیکھِتھ قرآن پاکس منٛز، سورہ فرقانس منٛز، 19مہِ سپارِ ہٕنٛدِس گۄڈنِکِس صفحس منٛز۔ شکایت کس برونٛٹھ کنہِ کرن؟ پروردگارس برونٛٹھ کنہِ۔ کس برونٛٹھ کنہِ؟ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ اللہ، اے پاک پروردگار، مےٚ دِژو پننِس قومس قرآن مجید، مگر یِمو تھوٚو یہِ قرآن مجید پانس نِش دوٗر۔ کیٛاہ تھوٚوُکھ؟ تمام علوم پٔرِکھ، مگر قرآن پاک پوٚرُکھ نہٕ کینٛہہ۔ تمام کینٛہہ ہیٚچھُکھ، ٹیکنالوجی تہِ ہیٚچھِکھ، گاڑِ تہِ ہیٚچھِکھ، کمپیوٹر ہیٚچھُکھ، موبایل چلاوُن، سورُے۔